کیٛاہ پانہ؟ آز بیٚہمَے بہٕ یِمَن تیرٮ۪ن رٲچھ۔ مےٚ ووٚن نا گَرِ، دوٚپُکھ، اگر یہِ ویٚچھ ویٚچھ آوٕے، ژےٚ کیٛاہ؟ تُہۍ پانہ چھا کَم تۭر گۄڈٕ یَتھ گانَس منٛز تہِ بَنوو یہِ تَمہِ ساتہٕ۔ چھِنہ گۄڈٕ یِم تیٖر، یِم چھِ تیٖر ژوٗر چھا کَم اَسہِ ییٚتہِ؟ ییٚتہِ چھِ یِم تیٖر نَژان، ہو، ییٚتہِ چھِ گاسہٕ کُس وُشنیر۔ آ، سنگم چڑھا ہے، لا لا لا۔ اگر بہٕ مِثال چھُس بہٕ پانہٕ، مِثال، اگر مےٚ سُہ گٕسہٕ یَچھ روٚٹ، تیٚلہِ چھا پانہ؟ تِمو دوٚپ، دوٚپُکھ، سُہ چھُ، گَرِکۍ تہِ ٲسۍ وَنان، دوٚپُکھ، سُہ چھُ گٕسہٕ یَچھ آسان۔ تو کیٛاہ؟ تِم چھِ آسان دَپان ٹوٗپۍ۔ ژٕ سونٛچ پانہ، اگر بہٕ تٔمِس ٹوٗپۍ نِمہٕ، کیٛاہ چھِ سونٛچان بہٕ تہِ؟ تیٚلہِ آسہِ ہا نا تٔمِس پانَس تَتھ کھرِ تانۍ مَس۔ مےٚ آسان مَسٕے۔ کیٛاہ چھُ سُہ گٕسہٕ یَچھ؟ ژھٕنُس بَلاے بہٕ چھَلے پانَس ترٛٹھ۔ وۄنۍ گٔژھ نہٕ یِم ژوٗرِ یِنۍ، باقٕے چھِ سہل۔ ژےٚ وولمو دالہٕ، ژٕ وَن پانہٕ ؤنۍ یِمَن کَٹَن پٮ۪ٹھ لَڑٲے، دالہٕ وول یِمَن۔ مےٚ ووٚن تَمہِ ساتہٕ، دوٚپ یِمَن، دوٚپ مےٚ، یہِ چھُ کٕنُن یہِ دالہٕ لَد۔ چھِنہٕ دِوان یِمَن کھٮ۪نَس۔ تہٕ شۄنٛگنہٕ۔ پَتہٕ ٲس مےٚ یہِ لایِٹ وایِٹ تھٲومٕژ یَتھ۔ کیٛاہ گژھان؟ کانٛگٕر۔ تِمو پٔزی دوٚپُکھ، گٔژھِو ییٚتہِ، مگر تِمو دوٚپُکھ، پرٛانیو دوٚپُکھ، تٔمِس چھِ کانٛگٕر ژھٕنان پٮ۪ٹھ۔ بہٕ دِمہٕ گۄڈٕ نظر۔ بہٕ دِمہٕ گۄڈٕ نظر۔ خۄدایو، مےٚ آو نہٕ یہِ سَمجھی، یہِ کۄس بَلایا ٲس۔ مےٚ کٔڑ شِو۔ مےٚ باسان، یہِ چھُ اوسمُت زَن پرٛانہِ ہٕنٛدِ کَتھِ، یہِ آسہِ گٔژھِتھ۔ توتہِ اوس مےٚ یہِ کانٛگٕر تھٲومٕژ ییٚتۍ، توتہِ ٲس نہٕ مےٚ یہِ نِمٕژ۔ پٮ۪ٹھٕ وٕچھ، زَن وٕچھ، زَن چھُ یہِ ورلڈ کپ توٚرمُت مےٚ تَمہِ ساتہٕ۔ پنٛنہِ وقتہٕ۔ یہِ آے، گٔے سۄ ترٛٹھ۔ مےٚ باسان، بہٕ کیٛاہ، بہٕ ژَلہٕ گَرَے۔ گٔے بنٛد، گٔے بنٛد۔ یہِ چھِ دروازٕ نِشی۔ واہ! ژھٕنو ترٛٹھ۔ وُے، وُے۔ میٛانہِ خۄدایا، بہٕ کیٛاہ کَرٕ؟ ژھٕنو ترٛٹھ۔ ییٚتہِ چھُنہٕ خوشی۔ واہ! وُے! واہ! وُے! واہ! وُے! یہِ کیٛاہ؟ وۄستا، مےٚ دِ کانٛگٕر وۄستا۔ تو یہِ کیٛاہ؟ وۄستا۔ واہ! وُے وۄستا، مےٚ دِ کانٛگٕر وۄستا۔ وۄستا، ژٕ یہِ ترٛٹھ۔ بہٕ چھُسے ییٚچھ۔ کُس؟ ییٚچھ۔ واہ۔ گٕسہٕ ییٚچھ، گٕسہٕ ییٚچھ۔ وُے۔ ژٕ چھُکھ گٕسہٕ ییٚچھ۔ بہٕ کَرٕ چٲنۍ کھۄتہٕ، ژٕ دِ مےٚ کانٛگٕر۔ او پانہ، قسمت بدل گیا، قسمت آز بہٕ ہسا چھُسے یَتھ دارِ تَل۔ بہٕ ہسا یَتھ دارِ تَل۔ کیٛاہ وَنان؟ ہے، مےٚ دِ کانٛگٕر۔ ہے، کانٛگٕر دِ کانٛگٕر۔ دِنہِ۔ ہتہٕ۔ ہاں، کانٛگٕر۔ یپٲرۍ نہٕ کینٛہہ، ہُپٲرۍ یہِ۔ ہاں، کانٛگٕر۔ ہُپٲرۍ۔ ژٕ ما چھُکھ بے عقل، بہٕ دِمے کانٛگٕر۔ ہُپٲرۍ۔ بہٕ دِمے کانٛگٕر۔ بہٕ دِمے کانٛگٕر۔ بہٕ دِمے کانٛگٕر۔ ژٕ کیٛاہ وَنان؟ کیٛاہ وَنان؟ کیٛاہ وَنان؟ کیٛاہ وَنان مےٚ ییٚچھ؟ تو وٕچھ ترٛٹھ۔ تو خۄدایا، مےٚ کٔرۍ حملہٕ۔ خۄدایا، حملہٕ، حملہٕ۔ صُبحس وَنَس، صُبحس وَنَس۔ تا أمِس تارٕ بہٕ فِکرِ۔ تو میٛانہِ خۄدایو۔ تو خۄدایو۔ أمِس ہے اَکھ کَتھ وَنے ژےٚ بہٕ، أمِس ہے ٹوٗپی ٲس نہٕ۔ مےٚ باسان أمِس ٲس زَرِ ٹوٗپۍ۔ ہاے، اگر مےٚ یہِ رَچو، أمِس نِمہٕ ہا بہٕ یہِ ٹوٗپۍ، مگر یہِ پھیرِ نہٕ کانٛگٕر، بہٕ اَڑٕ دیُت گژھان۔ پٮ۪ٹھٕ ٲسۍ ییٚتہِ کَٹھ تیٖتۍ۔ آ، ژوٚلے۔ آ، وۄنۍ وَنہٕ بہٕ أمِس صُبحَس دٔلیٖل۔ أمِس باسیو سا بہٕ یِہوٚے ہُٹہٕ مُٹہ ہیوٗ۔ أمِس کَرٕ بہٕ یہِ صُبحَس یہِ کھٔر ؤر صاف، أمِس دِمہٕ بہٕ یہِ سورُے ٹوٗپۍ ووٗپۍ، سورُے نِمہٕ بہٕ أمِس، أمِس تَرٕ بہٕ فِکرِ پَتہٕ۔ پرٛانیو دوٚپ، دوٚپُکھ، یہِ تھٲیِو، یہِ ٲسۍزیو تھاوان نٔٹِس تَل۔ آ، سمروٗدی نوٚٹ اَنہٕ بہٕ، سمروٗدی۔ تٔتھۍ تَل تھاوٕ بہٕ، پَتہٕ کَتہِ دِمَس بہٕ؟ ژےٚ پَتہ پَتہٕ، پَتہٕ دِمہٕ سا بہٕ۔ پَتہٕ دِمہٕ سا بہٕ، أمِس چھا میٛٲنۍ پَتہ۔ پانہ، اگر مےٚ أمِس ٹوٗپۍ نِیے، مےٚ نَے نِیے أمِس۔ أمِس نَے گۄڈٕ کھرِ کَلَس پانہٕ ماس، یہِ کیٛاہ دی مےٚ؟ یہِ کَتہِ کَرِ میٛٲنۍ خواب پوٗرٕ؟ ہاے، مےٚ ارمان ٲس، تو یہِ کَتہِ کَرِ یہِ پوٗرٕ؟ أمِس نَے پانہٕ کھرِ تَلہِ مَس، مگر دَپان أمِس چھُنہٕ آسان مَس تہِ کِہیٖنۍ، مگر ٹوٗپۍ چھَس آسان۔ تو أمِس ہے بہٕ پیٚتۍ دِمہٕ صُبحَس، آز ژھٕنَن بہٕ یہِ ختم کٔرِتھ، صُبحَس دِمہٕ بہٕ أمِس مَکھ، صُبحَس تھاوٕ بہٕ مَکھٕژ وَکھٕژ ییٚتی۔ وۄنۍ چھےٚ پَتہ، وۄنۍ زَن پھِرٕ کانٛگٕر، باقٕے چھُ سہلٕے۔ ہے تہِ، ہے تہِ۔ او وۄستا، بہٕ ہسا یپٲرۍ۔ کپٲرۍ؟ بہٕ ہسا راتُک۔ سُہ چھُکھا سُے آو ملہٕ کٔرِتھ، ژٕ ژوٚلُکھ نا وُنہِ؟ نہ، بہٕ ہسا۔ ژےٚ ووٚنُے مےٚ راتھ، ییٚمہِ سۭتۍ ژَٹَے نَس۔ کٔمِس سۭتۍ؟ کُس یہِ چھا؟ دَپا گژھ۔ مےٚ دِ کانٛگٕر۔ تیٚلہِ دِکھا مےٚ کینٛہہ؟ یہِ ژٕ منٛگَکھ بہٕ دِمَے۔ مےٚ مگر کانٛگٕر پٔزی۔ مےٚ کیٛاہ دِکھ؟ وَل ہَپٲرۍ بَرٕ کِنۍ۔ بہٕ ہا ووتُس، بہٕ ووتُس، بہٕ کانٛگٕر دِمہٕ أمِس۔ ہو، بہٕ گژھٕ مالو مال۔ دِ مےٚ کانٛگٕر، کانٛگٕر۔ کانٛگٕر دِیو۔ بیٚیہِ؟ کانٛگٕر دِیو۔ تۄہہِ ووٚن ییٚمہِ مےٚ دِ کانٛگٕر، مےٚ روٚس تُلنٕے تَس۔ بہٕ روزٕ۔ او، وۄنۍ کیٛاہ کَرٕ بہٕ أمِس؟ أمۍ مےٚ ٹوٗپۍ تہِ نی، بہٕ کیٛاہ کَرٕ؟ أمِس پھٕٹراو بہٕ، أمِس کھٮ۪مَکھ بہٕ یِم تیٖرۍ ویٖرۍ۔ أمِس دَپہٕ بہٕ، بہٕ چھُسَے پوٚژھ، أمِس یِمَے بہٕ پوٚژھ لٲگِتھ۔ أمِس ما چھِ پَے؟ أمِس لاگہٕ بہٕ وۄنۍ اِنسان روٗپ، بہٕ بدلاو یُتھ کانٛہہ روٗپ۔ بدلو مےٚ، أمِس تارٕ بہٕ وۄنۍ فِکرِ۔ أمۍ کٔمِس نِیہِ یہِ ٹوٗپۍ؟ أمِس دَپہٕ بہٕ، بہٕ اوسُسَے ایٚکسکرشن یَپٲرۍ، أمِس تارٕ بہٕ فِکرِ، بہٕ اَژَے اوٗرۍ۔ آ، وۄنۍ تہِ نیٖمَس ییٚسۍ سٕنٛز ٹوٗپۍ۔ کُس بَلاے آیہِ؟ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کَتہِ پٮ۪ٹھ؟ بہٕ حظ اوسُس ایٚکسکرشن، مےٚ روو وَتھ۔ یور جنگلس منٛز کَتہِ یور؟ بہٕ اوسُس ایٚکسکرشن، بہٕ آیوس ایٚکسکرشن آز یَتھ پہلگامَس کُن۔ اَصٕل کوٚرُتھ، اَصٕل کوٚرُتھ۔ کانٛگٕر دِ، کانٛگٕر دِ۔ کانٛگٕر دِمَے نہٕ بہٕ، مطلب۔ کَر وٕشنیر۔ اورٕ سا بَلاے کیٛاہ تام کرٛٮ۪کھ کران آواز۔ تھاو سا بار بار، تھاو سا بار بار۔ أمِس ما پَیی چھِ یہِ ہیٚچھ۔ ییٚلہِ بہٕ وٕنہِ کانٛگٕر لاگہٕ۔ نیٖروا وۄنۍ تُہۍ؟ نہ حظ، نہ حظ، پَتہٕ کَر بنٛد؟ آز راتَس بیٚہمہٕ بہٕ ییٚتی، آز راتَس بیٚہمہٕ بہٕ۔ اَدٕ سا کیٚنٛہہ چھُنہٕ، بیٚہہ۔ أمۍ دوٚپ، ژےٚ کَتہِ پھٮ۪رن؟ ووٚن أمِس، سُہ پیوٚو مےٚ ۂتی۔ یہِ زَن وَنہِ تہِ وۄنۍ۔ ما کوٚت گوٚو یہِ تہِ آو نہٕ ہے، وۄنۍ۔ تۄہہِ کَتہِ سا تھوٚوُ یہِ پھٮ۪رن؟ ژےٚ کیٛاہ، ژےٚ نَے چھُے نہٕ پھٮ۪رنہ وٮ۪رنہ۔ ہے، سُہ حظ پیوٚو مےٚ دَوان دَوان ؤسۍ۔ کَتہِ؟ سُہ حظ اوسُس بہٕ أکی یَپٲری نَژان تہٕ۔ گۄڈٕ چھےٚ کَم تۭر، گۄڈٕ یہِ کیٛاہ لاگُن؟ شال کیٛاہ دیُت یِمو گَرِکیو؟ بہٕ گۄڈٕ تیٚلہِ گاسہٕ بدل ترٛٲوِتھ، ہاں؟ یہِ چھےٚ کَم تۭر۔ أمِس گژھٕ بہٕ پٔتۍ کِنی۔ بہٕ کَم کانٛگٕر۔ أمِس دی مےٚ ٹوٗپۍ، أمِس ہاوٕ بہٕ۔ Oh my gosh!